السلام علیکم ورحمۃ اللہ۔ یُس یہِ تُہۍ سکریٖنَس پٮ۪ٹھ یہِ اِنسان چھُو وٕچھان، أمِس کیٛازِ چھِ یِم لُکھ حجاب والان بۄن؟ أمِس سۭتۍ کیٛازِ چھِ یہِ زبردستی یِوان کرنہٕ؟ ٲخٕر کُس چھُ یہِ اِنسان تہٕ أمِس کیٛازِ چھُ یِوان حجاب بۄن والنَس وَننہٕ؟ دوستو، یہِ زانو أسۍ سورُے یَتھ ویٖڈیوَس منٛز۔ ٲخٕر کیٛازِ چھِ أمِس یِم حجاب یہِ بۄن والان؟ کیٛاہ وجہ چھُ، کیٛاہ دٔلیٖل چھِ، اَتھ پٔتۍ کِنۍ کیٛاہ راز چھُ، سُہ زانو أسۍ یَتھ ویٖڈیوَس منٛز۔ پٔکِو وٕچھو پوٗرٕ ویٖڈیو۔ روزان کَتہِ چھُو؟ ہنا؟ روزان کَتہِ چھُو؟ ترٛٲیِو مُشتاقَس کَر فون۔ ہاں؟ ژےٚ کیٛاہ ناو چھُے؟ بہٕ چھُس أمِس پوشَس بوے۔ کَس پوشَس؟ خبر۔ کَس؟ اے، اگر ژٕ ہوٚتہٕ ژاوَکھ اَندَر، ژٕ کیٛازِ درٛاکھ واپَس؟ نہ، نہ، اَسہِ ہوٚتہٕ تٔمِس مُشتاقَس کَر فون۔ تُہۍ چھِو ہُتہِ شُرٮ۪ن پَتَے، یِمَن کیٛاہ چھُو تُہۍ؟ نہ، یِم چھِ یِمَے ٲسۍ مےٚ پَتہٕ۔ نہ، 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 اَتہِ گوٚو کرٛٮ۪کہٕ ناد پٔتۍ کِنۍ واریاہ۔ قسم، ٲسۍ یِمَے مےٚ پَتہٕ، یِم ٲسۍ دَپان، أسۍ چھِ نِوان شُرۍ، یہِ چھِ کَران کیٛاہ تام، بہٕ کَتہِ یِمہٕ؟ اَتھ ژھۄپہٕ کر، ژٕ وَن تہٕ مےٚ، اورٕ کیٛاہ اوسُے ژےٚ مُقام سایڈَس؟ مےٚ اوس یہِ شاہ ولی صٲبُن گژھُن، بیٚیہِ اوس مےٚ بوشُن۔ اچھا، شاہ ولی صٲبُن۔ ژٕ وَن تہٕ مےٚ، بٔرکہٕ کَتھ حُلیَس، کَتھ اندازَس پٮ۪ٹھ لوگُتھ ژےٚ؟ یہِ کیٛازِ کوٚرُتھ ژےٚ، کورِ ہُنٛد رُخ کیٛازِ کوٚرُتھ ژےٚ بدنام؟ یہِ بٔرکہٕ چھُ کورٮ۪ن ہُنٛد، یہِ چھُ زَنٮ۪ن ہُنٛد۔ ژٕ کیٛازِ لوگُتھ بٔرکہٕ؟ وٕنکیٚنَس چھِ، ہنا وَن، ژٕ وَن مےٚ بٔرکہٕ کیٛازِ لوگُتھ؟ مےٚ گٔے غلطی، بہٕ چھُس غلطی گٔیی نہٕ ژےٚ، آز کِنۍ کوٗتاہ ٹایم گوٚو ژےٚ وٕنیُک تام بٔرکہٕ لاگان؟ مےٚ چھُ یہِ پَنُن شوق کرناوان، نَتہٕ لوگ مےٚ، یہِ لوگ مےٚ شوق۔ کُس شوق؟ یہِ چھا زَنہِ، اگر پگاہ یی کانٛہہ کوٗر سون گرٕ، تٔمِس کیٛاہ وَنو أسۍ؟ کیٛاہ تام، یہِ چھا شوق؟ ژےٚ کُس یہِ لاگ، یہِ لاگ بیٚیہِ، یہِ لاگ بیٚیہِ۔ یَتَتھ زَن آز چھِنہٕ یَتَتھ چھِ زٕہٕنۍ۔ یَتَتھ چھُ شُر۔ وٕنکیٚنَس کیٛاہ، اے، وٕنکیٚنَس تہِ حظ چھِ اَسہِ کانٛہہ، یی کانٛہہ بِچور یُس اَتھ لایق آسہِ، تٔمِس کیٛاہ وٕنکیٚنَس ہٮ۪کو أسۍ دِتھ؟ ہاں؟ تَتھ ژٕ وَن۔ یُس اَتھ لایق، تٔمِس چھِنہ لاگ ٹھیٖک کَرٕنۍ بِچٲرِس وۄنۍ۔ ہنا، ہو یوکُن وٕچھ۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھُکھ یہِ لاگان؟ کوٗتاہ ٹایم گوٚو یہِ لاگان؟ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو، کِتھ پٲٹھۍ چھِ أزِکۍ لُکھ اکھ أکِس بیوقوٗف بناوان تہٕ پونٛسہٕ لُٹاوان۔ اَسہِ پَزِ خبردار روزُن یِتھیو نفرو نِش، تِکیٛازِ یِتھۍ نفر چھِ سٲنِس سماجَس منٛز پرٛٮ۪تھ اَندٕ پھیران، کانٛہہ نَتہٕ کانٛہہ بہانہٕ کٔرِتھ اَسہِ پونٛسہٕ منٛگان۔ اَسہِ چھُ پَنُن پونٛسہٕ محنت کٔرِتھ آسان کمومُت، پَتہٕ چھِ یِتھی نفر تَتھ ٹھٔگِتھ نِوان۔ دوستو، خبردار روٗزِو تہٕ ویٖڈیو کٔرۍزیو باقیَن دوستَن سۭتۍ تہِ شِیر۔ السلام علیکم۔